تحزنوا وأنتم الأعلون إن كنتم مؤمنين۔ اولین فرصتس منٛز خطبہ دومس منٛز تمام مومنینن تقوی الہی چ وصیت نصیحت کران کہ أسۍ کرو تقوی الہی اختیار۔ تقوی الہی چھُ انسان سُنٛد عزت یتھ دُنیاہس منٛز تہِ، آخرتس منٛز تہِ، ہم در دنیا و ہم در آخرہ۔ پروردگار عالم قرآن مجیدس منٛز مومنینن صدا دِوان، با ایمان بندن صدا دِوان، زبان دِوان، زبان کران استعمال محمد عربی صلی اللہ علیہ وآلہ وسلم سٕنٛز، أتی چھُکھ فرماوان، ولا تهنوا، مایوس گژھِ نہٕ گژھُن، مایوس گژھِ نہٕ گژھُن۔ چھِنہ ونان مایوسی چھُ کفر، چھا حض؟ نا امیدی چھےٚ کفر۔ پروردگار عالم فرماوان، یا عبادی الذی اسرفوا علی انفسہم، اے تِمو میانیو بندو یِمو پننٮ۪ن نفوسن پٮ۪ٹھ اسراف کوٚر، گناہ دِتِکھ انجام، امہِ پتہٕ چھُس بہٕ پروردگار عالم تیوٗت بُزرگ تہٕ برتر، تمام دُنیاہس پٮ۪ٹھ چھُ مےٚ دسترس، تمام کائناتٕچ باگ ڈور چھِ میٲنِس اتھس منٛز۔ لا تقنطوا من رحمت اللہ، رحمت خدا نِش مہٕ کٔرِو مایوسی اختیار کِہیٖنۍ، نا امیدی مہٕ کٔرِو کِہیٖنۍ۔ نا امیدی چھےٚ کفر۔ لا تقنطوا من رحمت اللہ، ان اللہ یغفر الذنوب جمیعا۔ سُہ چھُ سُہ خدا یُس تمام گناہ کٔرِتھ گناہ گار سٕنٛدۍ گناہ بیک وقت بخشنُک طاقت چھُ تھاوان۔ لہذا مایوسی چھنہٕ مومنینن اختیار کُنہِ تہِ صورتس منٛز کرٕنۍ، اور خوف چھُنہٕ کفرس تہٕ الحادس مقابلس منٛز دلس منٛز اختیار کرُن کِہیٖنۍ، کھوژُن چھُنہٕ کِہیٖنۍ۔ ییٚلہِ یہِ پتہ چھُ ربنا اللہ، ییٚلہِ یہِ اَسہِ پتہ چھُ سون پٲدٕ کرن وول چھُ خدا، رازقنا اللہ، سون رزق عطا کرن وول چھُ خدا۔ العزۃ فی ید اللہ، عزت سون چھُ خدائے تعالیٰ سٕنٛدِس دستِ مبارکس منٛز۔ تیٚلہِ کتھ چھُ اَسہِ کھوژُن؟ اَسہِ کرِ کانٛہہ بے عزت یا اَسہِ مارِ کانٛہہ؟ ییٚلہِ سورُے دُنیا، یہِ کینٛژھا دُنیاہس منٛز چھُ انسان، یِم چھِ سٲری خداے سٕنٛدۍ۔ أسۍ کرو خدا رٲضی کرنٕچ کوٗشش، اتھ منٛز چھُنہٕ کھوژنٕچ ضروٗرت کِہیٖنۍ۔ کوتاہ تہِ بچاوکھ پنُن پان، مگر اکھ وقت چھُ سُہ یِنہٕ وول ییٚلہِ یہِ دُنیا ترٛاوُن چھُ۔ لہذا ضروٗرت کیٛاہ چھِ خوف کرنٕچ؟ کانٛہہ اگر مارِ، تیٚلہِ تہِ کرِ پروردگار عالم سانٮ۪ن گُناہن گُزران اور اسہِ دی سۄ سند یتھ منٛز سُہ ونان چھُ کہ مےٚ ہسا کٔرۍ تُہنٛدۍ سٲری گُناہ معاف اور تۄہہِ کوٚرمو سُہ مقام عطا پننہِ بارگاہہِ منٛز یُس تِمن مقام چھُ عطا گژھان یِم عباد الصالحین چھِ دُنیاہس منٛز آسان۔ لہذا مایوسی چھُ کفر، مایوسی چھُنہٕ مسلمانن بالکل اختیار کرٕنۍ۔ بہٕ چھُس نہٕ ونان، یہِ چھُ خدائے تعالیٰ سُنٛد وعدٕ مسلمانن سۭتۍ۔ لا تہنوا، مایوسی مہٕ کٔرِو اختیار کِہیٖنۍ۔ ولا تحزنوا، کھوژِو نہٕ کفرس تہٕ الحادس کِہیٖنۍ۔ وانتم الاعلون، خدا ونان پانے، ییٚلہِ کہِ زن کامیٲبی چھِ تُہنٛدٮ۪ن قدمن برونٛہہ کُن چوٗمنٕچ کوٗشش کران، کامیٲبی چھِ تُہنٛدٮ۪ن قدمن پٮ۪ٹھ واتن واجِنۍ۔ وانتم الاعلون، اللہ چھِ ونان، یُس کانٛہہ چیٖز کُنہِ چیٖز نِش تھوٚدُے پہن آسہِ، امہِ خٲطرٕ چھُ عربیس منٛز استعمال گژھان علا، یعنی تحت گوٚو بۄنہٕ کنہِ، علا گوٚو پٮ۪ٹھٕ کنہِ۔ مگر ییٚتہِ چھُنہٕ علا استعمال گوٚمُت کینٛہہ، ییٚتہِ چھُ اعلیٰ گوٚمُت استعمال، یتھ أسۍ ونان چھِ افعل التفضیل پننہِ عربی زبٲنۍ منٛز۔ امیُک معنی چھُ کہِ سۄ کامیٲبی گژھِ تۄہہِ حٲصِل، یۄس کامیٲبی دُنیاہس منٛز کُنہِ تہِ قومس ہیٚکہِ نہٕ حٲصِل گٔژھِتھ کِہیٖنۍ۔ یعنی تُہنٛدِ کامیٲبی ہُنٛد حد آسہِ یہِ، یا آسہِ بۄنہٕ کنہِ تُہنٛز کامیٲبی، نتہٕ آسہِ ہیٚرِ کنہِ امیر المومنین سٕنٛز کامیٲبی، نتہٕ آسہِ جناب رسول خدا سٕنٛز کامیٲبی، نتہٕ آسہِ پروردگار عالم پانہٕ عزت عطا کرن وول۔ اکھ صلوات سوٗزتو برٛونٛہہ۔ وُنیُک تام اوس دُنیا اُلٹہٕ گِنتی سان کھوژُن اختیار کران۔ کھوژُن کٔمِس چھُ؟ یتھ أسۍ ونو کھوژنُے، أسۍ ونان عربیس منٛز لحاظ کرُن، مگر أسۍ ونو کٲشرٮ۪ن الفاظن منٛز کھوژُن۔ تیٚلہِ کٔمِس چھُ گۄڈٕ کھوژُن؟ خداے تعالیٰ ہس چھُ اَسہِ۔ کیٛازِ چھُس کھوژُن؟ اَسہِ گٔژھ نہٕ تٔمۍ سٕنٛز ناراضی گژھٕنۍ کِہیٖنۍ، سُہ گوٚژھ نہٕ ناراض گژھُن اَسہِ کِہیٖنۍ۔ پتہٕ کٔمِس چھُ کھوژُن؟ پتہٕ چھُ پننِس رسوٗلِ محترمس کھوژُن۔ کیٛازِ؟ تٔمۍ سٕنٛدٮ۪ن فرموٗداتن پٮ۪ٹھ گٔژھ عمل گژھٕنۍ، سُہ گوٚژھ نہٕ اَسہِ ناراض گژھُن کِہیٖنۍ۔ پتہٕ چھُ کھوژُن امیر المومنین تہٕ ائمۃ المعصومین اور وقتہٕ کِس امام، امام زمان عجل اللہ تعالیٰ ہس، تِکیٛازِ سُہ گژھِ نہٕ اَسہِ ناراض گژھُن کِہیٖنۍ۔ مگر امہِ برعکس ٲس گٔمٕژ گِنتی وُنیُک تام تمام مسلمانن درمیان یا تمام انسانیتس درمیان پیش۔ سُہ اوس یہِ کہِ یا ٲسۍ کھۄژان بندٕ امریکی حکوٗمتس، نتہٕ ٲسۍ کھۄژان نیتن یاہوٗ سٕنٛدِس حکوٗمتس، اور نتہٕ ٲسۍ کھۄژان لاسٹس پٮ۪ٹھ خۄدایس۔ یتھ ٲس بۄن کھٔژمٕژ گِنتی، گِنتی ٲس ہیٚرِ والٕنۍ، مگر گِنتی ٲس مُسلمانو بۄنے کھٲجمٕژ۔ کیٛاہ؟ یا ٲسۍ کھۄژان ٹرمپس، نتہٕ ٲسۍ کھۄژان نیتن یاہوٗوس، نتہٕ ٲسۍ پتہٕ کھۄژان خۄدایس۔ مگر ایرانس منٛز یُس 86 وُہُر بُزرگ امام شہید رہبر خامنائی درٛاے، تِمو أنۍ یہِ گِنتی واریاہ کٲلۍ بیٚیہِ واپس۔ تِمو دوٚپ، نہ، گِنتی چھِ یِتھ کٔنۍ، یا أسۍ چھِ کھۄژان خۄدایس، بیٚیہِ چھِ کھۄژان رسوٗلِ خۄدایس، اور بیٚیہِ اگر معصیتس کھۄژو، تیٚلہِ کھۄژو شیرِ خۄدایس۔ اکھ صلوات سوزو محمد۔ نعرۂ تکبیر۔ اللہ اکبر۔ نعرۂ رسالت۔ یا رسول اللہ۔ نعرۂ حیدری۔ یا علی۔ اللہ اکبر۔ خامنائی رہبر۔ اللہ اکبر۔ خامنائی رہبر۔ مردہ باد، مردہ باد۔ امریکہ مردہ باد۔ مردہ باد، مردہ باد۔ اسرائیل مردہ باد۔ لبیک، لبیک، لبیک یا حسین۔ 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 لبیک، لبیک، لبیک یا خامنائی۔ لبیک، لبیک، لبیک یا خامنائی۔ نعرۂ صلوات۔ اللہم صل علی محمد۔ امیُک نتیجہٕ کیٛاہ درٛاو؟ MOU۔ سٲری چھِو زانان، تُہۍ چھِو انگلش سانہِ کھۄتہٕ بہتر زانان، لہذا تۄہہِ سمجھاونٕچ چھَنہٕ کوٗشِش کرٕنۍ کِہیٖنۍ کہِ MOU کیٛاہ گوٚو۔ میمورنڈم آف انڈرسٹینڈنگ، یعنی یتھ أسۍ ونو اردو زبٲنۍ منٛز یادداشت مفاہمت۔ یادداشت مفاہمت گوٚو سُہ اکھ تحریر بناوُن یتھ منٛز پانہٕ ؤنۍ افہام و تفہیم کرنہٕ خٲطرٕ پنٕنۍ خود غرضی چھِ درکنار ترٛاوٕنۍ۔ أتھۍ چھِ ونان MOU۔ یہِ MOU چھُ گژھان ہمیشہِ دۄن پارٹین درمیان، کُنہِ ساتہٕ یِم بزنس منٛز شریٖک آسن یا دۄن حکوٗمتن درمیان گژھِ یا دۄن پارٹین یا دۄیہِ کھۄتہٕ زیادٕ پارٹین درمیان مفاہمت چھےٚ گژھان۔ اتھ مفاہمتس درمیان چھُ یِمن دۄن پارٹین دۄنوٕنین ہٕنٛدۍ مشترکہٕ اغراض و مقاصد ملحوظ خاطر آسان تھاوُن، نہ کہِ بہٕ چھُس خود غرضی کرٕ بہٕ، تیٚلہِ ہیٚکہِ نہٕ یہِ معاملہٕ چٔلِتھ کِہیٖنۍ۔ ییٚتہِ خود غرضی گژھِ، تَتہِ چھُنہٕ یہِ یِوان، یہِ MOU گژھِ نہٕ استعمال تَتہِ کِہیٖنۍ۔ اَتھ چھُ ضروٗری استعمال کرُن کہِ MOU چھُ تَمہِ وِزِ استعمال گژھان، ییٚمہِ وِزِ دۄنوَے پارٹیہِ خود غرضی ترٛاوَن اور مفاہمت کرن مشترکہٕ حصولیاتن پٮ۪ٹھ، مشترکہٕ مفاداتن پٮ۪ٹھ۔ رہبر معظمس ونٛدہا زُو پنُن، گۄڈٕ کیٛاہ چھِ سانہِ ییٚمہِ ناپاک زُوٕچ ضروٗرت رہبر معظمس، ییٚمۍ واریاہ برونٛہہ فرمایو کہِ دُنیا کرِ واریاہ تبٲہی، طاغوت کرِ دُنیاہس منٛز واریاہ تبٲہی پھیلاونٕچ کوٗشش، مگر ٲخٕر چھُ یِمن توٚتُے واتُن ییٚتِچ سٲنۍ تِم مقاصد چھِ یِم انسانیت خٲطرٕ ظُلم تہٕ استبداد چھِنہٕ کِہیٖنۍ۔ ٲخٕر واتہِ دُنیا توٚتُے، مگر واریاہ بربٲدی گژھِ گۄڈٕ اور پتہٕ گژھِ مجبوٗر طاغوت، سُہ ترٛایہِ پنٕنۍ ہتھیار۔ اگر شیطانِ بزرگ، شیطانِ بزرگ چھُ ناجٲیز اولاد، منافقین اتھ معاہدس پٮ۪ٹھ باقی روزن، خداے تعالیٰ دِیَکھ توفیق، خداے تعالیٰ دِیِنکھ توفیق۔ اگر تِم اتھ پٮ۪ٹھ باقی روزن، تیٚلہِ چھُ یہِ معاہدٕ وٕنکیٚنس تام بعد شہادت سرکار سید الشہداء حضرت امام حسین علیہ الصلوۃ والسلام، تمہِ شہادت کِس زمانہٕ پٮ۪ٹھ یتھ زمانس تام ساروی کھۄتہٕ بٔڑ بارٕ کامیٲبی ایران کہِ تہٕ مُسلمانن ہٕنٛدِ خٲطرٕ۔ اکھ صلوات سوزٕ بہٕ محمد۔ أتھۍ چھِ وَنان، ییٚمہِ ساتہٕ معاہدس منٛز للہیت آسہِ، شیطان چھُ بُتھِ کَنۍ پٮ۪وان۔ شیطانن چھُ ووٚنمُت، "لَأُغْوِيَنَّهُمْ أَجْمَعِينَ"، مگر سۭتی ووٚنُن، "إِلَّا عِبَادَكَ مِنْهُمُ الْمُخْلَصِينَ"، مُخلصیٖن نہٕ کینٛہہ، مُخلصیٖن، یِمن اخلاص آسہِ حٲصِل، تقویٰ الٰہی ہٕنٛدۍ امام آسن، تِمن سۭتۍ ہٮ۪کہٕ نہٕ بہٕ چھیڑِتھ کِہیٖنۍ۔ تقویٰ الٰہیِکۍ امام یِم ٲسۍ، تِمن برونٛٹھ کنہِ پیوٚو کفر و الحاد بُتھِ کنہِ۔ کۭتیاہ حربہٕ کٔرِکھ مگر کامیاب گٔے نہٕ، کۭتیاہ حملہٕ کٔرِکھ مگر کامیاب گٔے نہٕ۔ عزیزو، آز نِمہٕ بہٕ تُہُنٛد 2-3 منٹ زیادَے، تِکیازِ آز چھِ محرمٕکۍ ایام چلان، یِمن منٛز چھُ حق ادا کرُن۔ اگر شیطانِ بزرگ پننِس قولس تہٕ فعلس پٮ۪ٹھ باقی روزِ، بہٕ چھُس یقیٖن سان ونان کہِ یہِ چھَنہٕ صرف مُسلمان ایرانٕچ کامیٲبی کِہیٖنۍ، یہِ چھِ تمام مستضعفیٖنن ہٕنٛز کامیٲبی، تمام ظُلم رسیٖد لُکن ہٕنٛز کامیٲبی، یہِ چھُ تمام تِمن لُکن ہٕنٛز کامیٲبی یِہٕنٛز زٔمیٖن غصب چھِ آمژٕ کرنہٕ، یا یِمن نافہم لُکن ہُنٛد زٔمیٖن غصب کرنُک بھرپوٗر اِرادٕ اوس، تِہنٛدِ خٲطرٕ چھِ یہِ بٔڑ بارٕ کامیٲبی۔ دُنیا ونان ایران ہسا گوٚو کمزور، نہ، ایران گوٚو نہٕ کمزور۔ تُہۍ وٕچھِو گۄڈٕ، ییٚلہِ دۄن دَرٮ۪ن لڑٲے چھِ گژھان، یُس دوٚر ہاران چھُ، تٔمِس کیٛاہ چھُ پٮ۪وان کرُن؟ أمِس چھِ وَنان، بہٕ ترٛاوَتھ، مگر أکِس شرطس پٮ۪ٹھ، یہِ مےٚ خرچہٕ آے جنگس منٛز، یہِ مےٚ ژےٚ پٮ۪ٹھ حملہٕ کرنس خرچہٕ گوٚو، یا یِم اثاثہٕ مےٚ جنگس درمیان تباہ گٔے، تِمن ہُنٛد ہرجانہٕ چھُ یہِ دیُن۔ اگر ہورمُت فریق ونہِ واپس، بہٕ ہسا دِمے ژےٚ یہِ اثاثہٕ، ژٕ کر سا جنگ بند، امیُک مقصد کیٛاہ چھُ؟ جنگ زیوٗن تٔمۍ ییٚمِس ہرجان آو دِنہٕ۔ مگر أسۍ چھِ وَنان، یِم چھِ 300 ملین ڈالر، تی چھِ حظ وَنان، 300 ملین ڈالر۔ مگر تۄہہِ آسیو نہٕ شاید، ہاں؟ کوتاہ حظ؟ 3 billion dollar, 300 billion dollar, 300 billion dollar چھُو تُہۍ یہِ وَنان۔ 300 بلین ڈالر ووٚن اَسہِ زبٲنۍ سۭتۍ، اَسہِ چھُ باسان شاید یِم ما چھِ 300 رۄپیہِ دِنۍ امریکہس، ایرانس کُن۔ تَلہٕ حظ، تۄہہِ جوانن تہِ اگر بہٕ سوال کرٕ، جلدی یی نہٕ سمجھس منٛز کِہیٖنۍ، یِمن 300 بلین ڈالرن منٛز کۭتیاہ زیٖرو لگن تیٚیہِ پتہٕ؟ تقریباً یی نہٕ جلدی کٲنٛسہِ ذہنس منٛز کِہیٖنۍ۔ کم سے کم، کم سے کم چھِ 11 زیٖرو لگاوٕنۍ ترٛیٚیہِ پتہٕ۔ 11 زیٖرو چھِ لگاوٕنۍ، پتہٕ بنن 300 بلین ڈالر۔ 300 بلین ڈالر، اگر بہٕ تۄہہِ سمجھاوو لچھن تہٕ کرورن، اربن تہٕ خربن منٛز، بہٕ سمجھاو تۄہہِ، لچھن منٛز تہِ ہٮ۪کو نہٕ سمجھٲیِتھ کِہیٖنۍ، اربن منٛز تہِ ہٮ۪کو نہٕ سمجھٲیِتھ کِہیٖنۍ، اور کرورن منٛز تہِ ہٮ۪کو نہٕ سمجھٲیِتھ کِہیٖنۍ۔ ہاں، خربن منٛز ہٮ۪کہٕ بہٕ سمجھٲیِتھ یہِ لینگویج۔ یُس یہِ 300 بلین ڈالر چھُ، یہِ چھُ بنان ڈالرٕ حسابہٕ 30 کھرب ڈالر۔ 30 کھرب۔ تُہۍ کٔرِو انداز پان، لچھ، لچھ پتہٕ، گۄڈٕ ساس، پتہٕ لچھ، پتہٕ کرور، پتہٕ 10 کرور، پتہٕ ارب، پتہٕ خرب۔ یہِ کۄس گِنتی چھےٚ یُس معاوضہٕ چھُ دیُن امریکہس، اتھ فریقس، ییٚمۍ وٕنکیٚنس، ییٚمِس عزت تہٕ آبرو خداے تعالیٰ ہن عطا کوٚر؟ 30 خرب ڈالر، 30 خرب ڈالر۔ نہ، بہٕ سمجھاو تۄہہِ امہِ کھۄتہٕ بہتر، یۄس یہِ سٲنۍ انڈین کرنسی چھِ، انڈین کرنسی یتھ أسۍ ونان چھِ، یتھ منٛز تہِ ہٮ۪کہٕ بہٕ تۄہہِ سمجھٲیِتھ یہِ کوتاہ چھُ بنان۔ یہِ چھُ سٲنِس انڈین کرنسیَس منٛز بنان 25 لچھ کرور رۄپیہِ۔ کوتاہ چھُ بنان؟ 25 لچھ کرور۔ 3 کرور چھُ واتان یتھ کشمیر خٲطرٕ، وۄٹہٕ چھُ آسان تُلان حکوٗمتو پٮ۪ٹھٕ لۄکٹٮ۪ن مُلٲزمن تام۔ یہِ کوتاہ چھُ؟ یہِ چھُ 25 لچھ کرور۔ 25 لچھ کرور رۄپیہِ ہندوستٲنی چھُ معاوضہٕ دیُن امریکہس ایرانس کُن۔ امہِ کھۄتہٕ کۄس بٔڑ ذلت آسہِ امریکہس؟ اور امہِ کھۄتہٕ بٔڑ کۄس ناکٲمی کٔر اختیار امریکہن؟ اور امہِ کھۄتہٕ بوٚڑ کُس عزت بخش خداے تعالیٰ ہن دُنیاہس منٛز کٲنٛسہِ یُس ایرانس عطا کوٚرُن؟ اکھ صلوات سوزو محمد۔ مگر بہٕ گوٚژھُس نہٕ یہِ وَنُن کِہیٖنۍ، مگر یہِ دی نہٕ امریکہ کِہیٖنۍ، یہِ تہِ کوٚرُن حوالہٕ تِمنٕے، یِم پَسہِ پُشتہٕ ٲسۍ کران منافقت اختیار، یِم پٔتۍ کِنۍ منافقانہٕ رول ٲسۍ اختیار کران۔ دوٚپنکھ، بہٕ کرو جنگ بند، زٔمیٖن چھِ تُہٕنٛز گژھان استعمال، مران چھِو تُہۍ، تُہٕنٛدۍ اثاثہٕ چھِ تباہ گژھان۔ اگر بچُن چھُ، بہٕ کرو مفاہمت یِمن سۭتۍ أکِس شرطس پٮ۪ٹھ، یِم 25 لچھ کرور رۄپیہِ چھُو تۄہہِ یِمن ادا کرٕنۍ۔ یہِ گٔے دُنیہٕچ نافہم مُسلمان، دُنیہٕکۍ نافہم اِنسان، یِمن نہٕ یہِ سمجھ آو وُنیُک تام أسۍ کۭتیاہ استعمال آے کرنہٕ۔ یہِ سورُے اثاثہٕ چھُ یِمنٕے مُسلمانن، یِمو اکھ پنُن زٔمیٖن تہِ دیُت، پنُن جان تہِ دیُت، پنُن مال تہِ دیُت، اور سورُے قربان کٔرِتھ چھُکھ وۄنۍ ذلیل تر گژھُن، پنُن سورُے اثاثہٕ چھُ کرُن ایرانس کُن یِمن پیش۔ یہِ تہِ یوت نہٕ کِہیٖنۍ۔ دوٚیِم نُقطہٕ اکھ اہم یُس چھُ، سُہ چھُ یہِ کہِ تمام ورلڈس منٛز ییٖتیٛاہ ممالک چھِ، یِم ممالک چھِ، ییٖتیٛاہن ممالکن ہٕنٛدٮ۪ن بینکن منٛز منجمد اثاثہٕ ایرانُک چھُ، سُہ سورُے اثاثہٕ، یعنی یُس ایرانن تجارت کٔر، پتہٕ کوٚرُکھ بند، یا ایرانس کوٚر کٲنٛسہِ مدد، یا اَسہِ کوٚر اوترٕ مدد، یِتھۍ یِم منجمد اثاثہٕ وٕنکیٚنس تمام ممالکن ہٕنٛدٮ۪ن بینکن منٛز موجود چھِ، یِم تمام اثاثہٕ، منجمد اثاثہٕ چھِ ریلیز کرناوٕنۍ ٹرمپس۔ یہِ چھِ تٔمۍ سٕنٛز ذمہ دٲری۔ اگر نہٕ کرِ، 60 دۄہو پتہٕ ہیٚکہِ نہٕ معاہدس پٮ۪ٹھ تیٖتِس کالس دستخط گٔژھِتھ کِہیٖنۍ۔ یتھ منٛز اگر اسہِ اوتان ووٚن، 300 بلین ڈالر، 300 بلین ڈالرن منٛز چھِ امیُک نصف 150 بلین ڈالر ترٛاوُن بروقت، بلکہِ ترٛوومُت تہِ ما آسہِ۔ اتھ پٮ۪ٹھ گوٚو دستخط۔ یہِ گٔے دوٚیِم کامیٲبی۔ منجمد اثاثن ہٕنٛز ریلیز، یہِ گٔے دوٚیِم کامیٲبی۔ ترٛیٚیِم، ایرانن کوٚر شرط، یِم تمام اسہِ اتحادی ممالک چھِ، یعنی یِم اسہِ سۭتۍ یِوان شُمار کرنہٕ چھِ، یتھ منٛز لبنان چھُ، یتھ منٛز غزہ چھُ، یتھ منٛز یمن چھُ، یتھ منٛز عراق چھُ، یِم تہِ مقاومتی گروہ تہٕ مقاومتی ممالک چھِ، یِمن تمامن پٮ۪ٹھ گژھِ جنگ بندی از بس یِنۍ کرنہٕ، یِمن پٮ۪ٹھ گژھِ نہٕ جنگ یُن زانٛہہ کرنہٕ کِہیٖنۍ۔ اور اتھ منٛز چھُ یہِ شرط کہِ اگر یِمن ممالکن، اتحادی ممالکن درمیان کٲنٛسہِ أکِس مُلکس پٮ۪ٹھ تہِ کانٛہہ حملہٕ کرِ، سُہ حملہٕ یی نہٕ تتھ مُلکس پٮ۪ٹھ ماننہٕ کِہیٖنۍ، بلکہِ سُہ حملہٕ یی براہ راست ایرانس پٮ۪ٹھ تصور کرنہٕ۔ یہِ چھُ دستخط، یہِ چھُ اتھ میمورنڈمس منٛز لیکھِتھ، MOUس منٛز لیکھِتھ، سُہ یی ایرانس، اور ایرانس چھُ حق بنان تتھ ریاستس پٮ۪ٹھ ایکشن کرنٕچ۔ اکھ صلوات سوٗزِو محمد۔ أتھۍ چھُ سُہ اکھ شعر آمُت یاد، زمانہ سمجھے گا کیا رمزِ کارزارِ حسن، زمانہ سمجھے گا کیا رمزِ کارزارِ حسن، بغیر تیغ کے کاٹی ہے ظلم کی گردن، بغیر تیغ کے کاٹی ہے ظلم کی گردن۔ قلم کی نوک سے جو آج قلم استعمال ہوا، قلم کی نوک سے کھودی ہے اقتدار کی قبر۔ جو طاغوت کے اقتدار تھے، ان تمام اقتدارات کی آج سید مجتبیٰ خامنائی نے قبر کھودی ہے اپنے قلم کی نوک سے۔ قلم کی نوک سے کھودی ہے اقتدارِ طاغوت کی قبر۔ دیا ہے میمورنڈم کے سلوک کے کاغذ میں طاغوت کی سلطنت کو کفن۔ اکھ صلوات سوٗزِو محمد۔ یہِ چھِ بٔڑ بار کامیٲبی ایران خٲطرٕ، تمام مُسلمانن ہٕنٛدِ خٲطرٕ، تمام لُکن ہٕنٛدِ خٲطرٕ۔ اور ٲخری پوائنٹ یُس چھُ، سُہ چھُ آبنائے ہرمز۔ آبنائے ہرمز، ایرانن مون، کوئی ٹیکس نہیں لیں گے، ہمیں ٹیکس لینے کی کوئی ضرورت نہیں ہے، لیکن ایک چیز ہے جو آپ کو ادا کرنا ہوگا۔ یہاں سے کوئی روڈ گزر رہا ہے، اس کی مینٹیننس آپ انجام دے رہے ہیں، اس کی رکھوالی آپ کر رہے ہیں۔ یہاں کے جو بربادی، کبھی سڑک خراب ہوتی ہے، اس کو بناتے ہیں۔ یہ سب مینٹیننس چارجز ہر جہاز کو دینا پڑے گا جو وہاں سے گزرے گا، اس کو ادا کرنا ہوگا۔ اس لیے کہ اس میں ایران نے یہ شرط رکھی ہے کہ یہ مینٹیننس چارجز ہے، یعنی ان چیزوں کو برقرار اور تعمیر کرنے کی چارجز ہیں، یہ آپ لوگوں کو ادا کرنے ہوں گے، اور یہ کسی حکومت سے ہمیں وصول نہیں لینا ہے، بلکہ اس کو اس جہاز سے لینا ہے جو وہاں سے گزرے گا۔ اب بتائیے، میں اس کو اپنی زبان میں کہتا ہوں کہ آپ کان ایسے پکڑیے یا گردن کے پیچھے سے لے کے ایسے پکڑیے، یہ ہر صورت میں بات ایک ہی بنتی ہے، چاہے تم ٹیکس کہو، چاہے تم مینٹیننس کہو، آپ کو ہرجانہ دینا ہے، وہاں سے گزرنا ہے، کچھ دے کے جانا ہے، خالی ہاتھ نہیں جانا ہے۔ یہ آپ کی ذمہ داری بنتی ہے۔ اب بتائیے، آبنائے ہرمز بھی کھل گیا۔ یہ بھی ایک بہت بڑی غلط فہمی کفر و الحاد کی رہی ہے کہ جس میں انہوں نے یہ کہا ہے کہ ہم نے آبنائے ہرمز کو کھولا۔ اچھا، جتنی فوجیں خلیج میں موجود تھی یا جو آبنائے ہرمز کے قرب و جوار میں موجود تھی، وہ سب فوجیں انہی 30 دنوں میں ٹرمپ کو اور ان طاغوتی حکومتوں کو ہٹانا ہے، یہ ان کی ذمہ داری بنتی ہے۔ نہیں ہٹائیں گے تو ان کے اس MOU پر دستخط نہیں ہوں گے۔ یہ کامیابی ہے۔ مغربی ممالک بہت خوش ہو رہے ہیں۔ مغربی ممالک یہ سمجھتے ہیں کہ ہم نے بہت بڑی کامیابی حاصل کی ہے، ہم نے ایران کو روک دیا ہے کہ وہ کبھی ایٹم بم نہیں بنا سکتا ہے۔ ارے پاگلو، ذرا سمجھ تو لو، ایران نے کب کہا کہ ہم ایٹم بم بنائیں گے؟ ہمارے رہبر معظم شہید خامنائی کا فتویٰ بلکہ حکم تھا تمام مسلمانوں کے لیے کہ ہم، یا خصوصیت کے ساتھ ایران کی حکومت کے لیے، کہ ہم کبھی بھی ایٹم بم بنانے کی اجازت نہیں دے سکتے ہیں۔ جس ہتھیار سے بیک وقت ایک امت ختم ہو سکتی ہے، اس ہتھیار کو بنانے کی اجازت امام وقت کبھی نہیں دے سکتے ہیں۔ اب اسی پر اترا رہے ہیں اور بہت خوش ہو رہے ہیں طاغوتی حکومت کہ ہم نے بہت بڑی کامیابی حاصل کی ہے کہ ہم نے ایران سے یہ لکھوا لیا ہے کہ آپ کو ایٹم بم نہیں بنانا ہے۔ یہی تو سب سے بڑی کامیابی ہے۔ ہمارے رہبر معظم، شہید رہبر معظم فرماتے تھے کہ لوگ ایسے پیدا ہوں کہ کسی جگہ پر ایٹم بم رکھنے کی ضرورت نہ پڑے۔ ایک صلوات بھیج دے محمد۔ بس عزیزو، پروردگار عالم سٕنٛدِ بارگاہہِ منٛز کرو دعا اتھ عظیٖم کامیٲبی پٮ۪ٹھ، یۄس پروردگار عالمن، اگر ہُم بدکار اتھ پٮ۪ٹھ باقٕے روزن، بھروسہٕ چھُنہٕ۔ کیازِ؟ یِم چھِ پٔتۍ کِنۍ تہِ ہٮ۪کان کُنہِ ساتہٕ یِتھ، مگر کامیٲبی میلٮ۪کھ نہٕ۔ کامیٲبی چھِنہٕ کُنہِ تہِ صوٗرتس منٛز یِہٕنٛز کِہیٖنۍ۔ کامیٲبی چھِ اسلامس، کامیٲبی چھِ مُسلمانس، کامیٲبی چھِ با ایمان مومنین بندن ہٕنٛدِ خٲطرٕ۔ ان العزة للہ ولرسولہ وللمؤمنین۔ عزت چھُ خداے تعالیٰ ہن پننہِ خٲطرٕ مخصوٗص کوٚرمُت، بیٚیہِ پننِس پیغمبرس حضرت محمد عربی صلی اللہ علیہ وآلہ وسلم سٕنٛدِ خٲطرٕ، بیٚیہِ چھُن عزت مومنیٖنن ہٕنٛدِ خٲطرٕ مخصوٗص کوٚرمُت۔ لہذا بے عزت ہٮ۪کو نہٕ أسۍ گٔژھِتھ۔ البتہ اگر کٲنٛسہِ غلط فہمی آسہِ، بیٚیہِ کھیٚیہِ مار، بیٚیہِ واتہِ توٚتُے۔ پروردگار عالم کٔرِن مُسلمانن عزت تہٕ آبرو عطا۔ پروردگار عالم کٔرِن تمام مقاومتی گروہن عزت تہٕ آبرو عطا۔ پروردگار عالم تھٲیِن سٲنِس رہبر معظم، جوان سال رہبر معظم سید مجتبیٰ حسینی خامنائیس ہمیشہ با صحت و با سلامت، طول عمر کٔرنس عطا، طول عمر کٔرنس عطا، تمام دنیاہس پٮ۪ٹھ حکومت کرنٕکۍ وسائل کٔرنس فراہم۔ پنُن یہِ انقلاب امام زمانہ سٕنٛدٮ۪ن دستِ مبارکن منٛز دِنُک توفیق کٔرنس عطا۔ امام زمانہ بٔنِن ییٚمہِ زمانُک حاکم۔ امام زمانہ سٕنٛز حکومت کٔرِن اسہِ نصیب۔ تس جناب سٕنٛدِ دیٖدار سۭتۍ کٔرِن سانہِ چشمہٕ پر نور۔ بحق بسم اللہ الرحمن الرحیم۔ قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد۔